دادی چھَسَس دادی، بہٕ چھَسَس دادی۔ لگے رٮ۪تھ چھے ؤنِتھ لگو، بہٕ چھَس تِمن سوال دِوان، تِمن گوٚبرن، پننٮ۪ن باین، پننٮ۪ن ٹاٹھٮ۪ن، پننٮ۪ن بٕڑن تہِ چھَس بہٕ، تُہۍ چھِو وَنان، تُہۍ چھِو مےٚ نیٚچوۍ۔ السلام علیکم ناظرین، آپ دیکھ رہے ہیں پرائم پوسٹ، میں ہوں آپ کا میزبان یاسر یوسف۔ اس وقت ہم موجود ہیں ضلع اننت ناگ کے ونپو علاقے میں۔ جیسے کہ آپ جانتے ہوں گے، یہاں کا ایک طالب علم پچھلے ایک ہفتے سے لاپتہ ہے اور ان کی گمشدگی کے بارے میں سوشل میڈیا پہ کئی بار مسنگ رپورٹ شیئر کی گئی ہے۔ آج ہم ان کے گھر میں آئے ہیں اور ان کے گھر والوں سے جاننے کی کوشش کرتے ہیں کہ ان کا بیٹا کب سے مسنگ ہے اور آخری بار ان کی بات اپنے بیٹے سے کب ہوئی ہے۔ مےٚ حظ چھُ ناو یاسمیٖنہ۔ مےٚ حظ اوس یہِ نِکہٕ، أمِس ٲس مسیج ترٛٲومٕژ کالہٕ پَتہٕ سکوٗل والیو، دۄن عیٖزَن چھو چھُٹی، ترٛیٚیِمہِ عیٖز ییٖزیو تُہۍ سکوٗل۔ أمِس حظ دوٚپ فادرَن، دوٚپنَس، سکوٗل چھُ فیٖس کھسان، آز گٔژھۍ زِ نہٕ چکرس وکرس کُن۔ دوٚپنَس، اَسہِ چھُ ساروی دوستو کوٚرمُت مشور، أسۍ گژھو آز پِکنِک۔ پَتہٕ حظ کوٚر أمِس سۭتۍ تھوڑا بہت تیزر ہیوٗ تہٕ مۄخصر مےٚ دوٚپ أمِس، ہے نہ، کینٛہہ چھُنہٕ تہٕ سٲری بیٚہن آز گٔژھِنۍ یہِ۔ أمۍ حظ دوٚپ پَتہٕ، مٔمی، مےٚ بَناو چایہِ کَپ تہٕ مےٚ دیُت أمِس آلو، وَلہٕ چےٚ۔ أمۍ حظ لٲگۍ پَلو، دوٚپُن، ہے، مےٚ چھُ یار پرٛاران ہوٚتٮ۪ن، اَسہِ چھُے پِکنِک گژھُن۔ بہٕ حظ درٛایَس أمِس پَتہٕ، مےٚ تُل لَگیو نیر گژھ، ییٚتہِ حظ ٲس گام گوٚمُت پِکنِک۔ پَتہٕ حظ اوس شام ووت تہٕ ییٚمۍ دوٚپ، ہے، سُہ کَتہِ، یاسِر صٲب کیٛازِ آو نہٕ؟ مےٚ دوٚپُس، یی ما، یی ما، یی وۄنۍ تہٕ پِکنِک چھُ گوٚمُت۔ مےٚ حظ آو برٛدر، تٔمۍ دوٚپ، تہٕ ییٚمۍ کیٛازِ تیزیومُت بِلال احمد؟ مےٚ دوٚپُس، یاسِر صٲب چھُ نوٚنُے۔ دوٚپُن، کینٛہہ چھُنہٕ پَرواے، ییٚتہِ چھُ گام، پہلگام، کۄکَر ناگ، سُہ تہِ آسہِ توٗرۍ۔ أسۍ حظ ٲسۍ پرٛاران پَتہٕ، اَسہِ دوٚپ، وۄنۍ صُبحن پٔتۍ یِیہِ۔ صُبحن پٔتۍ حظ گٔے کٲم، صُبحن پٔتۍ گٔے کٲم، یہِ نہ حظ آو بیٚیہِ دۄہ تہِ کِہیٖنۍ۔ پَتہٕ حظ اَسہِ کٔر یہِ گُزٲرِش یِتھَے کٲٹھۍ، یِمَن ووٚن اَسہِ تھانہٕ والٮ۪ن، اَسہِ حظ چھُ بَچہٕ مِسِنٛگ منٛز۔ وۄنۍ نہ حظ چھُ مےٚ اَمیُک کینٛہہ، بہٕ چھَس گُزٲرِش کَران تِمَن بایَن، یِمَن نِش یہِ چھُ، تِمَن گوٚبرَن، یِمَن نِش یہِ چھُ، تِم سوٗزِن مےٚ أمِس اولادَس صحیح سلامت۔ مےٚ نہ حظ چھُ کانٛہہ سہارَے۔ مےٚ حظ چھُ أمۍ سُنٛدُے سہارٕ۔ یہِ ہسا اوس مےٚ زیُٹھ اولاد۔ مےٚ ہسا چھِ یِم بچہٕ زٕ یٔڈ ژٔٹِتھ۔ بہٕ ہسا ٲسٕس یِہِنٛدے خوشی سۭتۍ پکان۔ بہٕ ٲسٕس دَپان، مےٚ تُج غُربتی۔ مےٚ دوٚپ، مےٚ کاسہِ وۄنۍ اللہ تعالیٰ غُربتی، مےٚ گژھن یِم بٔڑۍ۔ مگر مےٚ نہ حظ چھُنہٕ وۄنۍ سُہ یاسِر صٲب نہ۔ آز گٔیَم 8 دۄہ وٕچھان، وٕنہِ یہِ، وٕنہِ یہِ تہٕ وٕنہِ حظ آو نہٕ کِہیٖنۍ۔ یہِ بچہٕ حظ چھُ مےٚ ناینتھَس پران۔ یہِ ہسا اوس واریاہ ایفِشنٹ۔ یہِ حظ اوس مےٚ DPS پران۔ أمۍ حظ دوٚپ، مٔمی، مےٚ آیہِ اوترٕ ڈاکٹر تورٕ چیک اَپَس، تِمو دوٚپ، ژےٚ چھُے ڈِپریشن۔ مےٚ دوٚپُس، اَتھ کیٛاہ وَنان؟ مےٚ حظ ہیوٚت وَدُن۔ مےٚ دوٚپُس، کینٛہہ چھُنہٕ پَرواے۔ اَسہِ حظ اوس، مےٚ چھُ ہسبنٛڈ، فاینانشلی چھِنہٕ یِمَن، یہِ ہسا یہِ گَرٕچ پرٛابلِم ٲس اَسہِ، یہِ اوس بیکار۔ یہِ حظ اوس مےٚ بیشتر اکثر وَنان، مٔمی، اگر اَسہِ دود کَرِ، أسۍ کَتہِ اَنو پونٛسہٕ؟ مےٚ دوٚپُس، کیٛازِ، اَسہِ کیٛازِ کَرِ دود؟ اَسہِ چھُنہ اللہ تعالیٰ۔ پَتہٕ حظ اوس مےٚ، بہٕ ٲسٕس پنٛنہِ جایہِ وَدان، دَپان ٲس، پاپہٕ چھُ بیکار۔ بہٕ ٲسٕس دَپان، ژےٚ ییٖژاہ رۄپیہِ لَگنَے، مےٚ چھُ مالِنۍ، تِم لاگنَے، یا نانۍ چھَس، سۄ حظ چھِ پٮ۪نشَن نِوان، مےٚ سۄ تہِ لاگی، ژٕ مہ ہےٚ کانٛہہ تہِ ٹٮ۪نشَن، ژےٚ ترٛایی نہٕ کانٛہہ۔ نہ حظ، مےٚ کٔر موٚزوٗرۍ۔ مےٚ دوٚپُس، بہٕ کَرٕ تہِ موٚزوٗرۍ، بہٕ پَرناوَتھ ژٕ۔ نہ حظ، أمِس اوس مےٚ یِہوٚے ڈِپرٛٮ۪شَن دٮ۪ماغَس منٛز، دَپان اوس، ہُہ بَچہٕ چھُ یِتھ کٲٹھۍ، ہُہ بَچہٕ چھُ یِتھ کٲٹھۍ، ہُمِس چھُ مول یِتھ کٲٹھۍ، ییٚمِس چھُ مول یِتھ کٲٹھۍ۔ أمِس حظ اوس مےٚ ماینٛڈٕے بدل قٕسمُک، مگر بہٕ ٲسٕس أمِس بار بار وَنان، ژٕ پَر مےٚ، ژٕ پَر مےٚ، ییٖژاہ ژےٚ رۄپیہِ لَگنَے، تہٕ بہٕ ہٮ۪مہٕ مالِنٮ۪ن حِصہٕ، بہٕ لاگَے ژےٚ، بہٕ لاگَے۔ أمِس بَچَس چھُ مےٚ خصوٗصاً وَنُن، ژےٚ چھے نا پَے، مےٚ ٲسَے ژےٚ بار بار وَنان، اگر مےٚ شُرٮ۪ن کینٛہہ آسہِ، بہٕ نہ حظ بَچہٕ نہٕ کینٛہہ۔ بہٕ نہ حظ بَچہٕ نہٕ کینٛہہ۔ یہِ حظ چھَس بیٚنہِ۔ دادی چھَسَس دادی، بہٕ چھَسَس دادی۔ لگے رٮ۪تھ چھے ؤنِتھ لگو، بہٕ چھَس تِمن سوال دِوان، تِمن گوٚبرن، پننٮ۪ن باین، پننٮ۪ن ٹاٹھٮ۪ن، پننٮ۪ن بٕڑن تہِ چھَس بہٕ، تُہۍ چھِو وَنان، تُہۍ چھِو مےٚ نیٚچوۍ۔ مےٚ گٔے 14 ؤری، 16 ؤری مۄنٛڈُس چھَپان، مگر مےٚ چھوٚپ یِمن شُرٮ۪ن پٮ۪ٹھ ییٚتنٕے۔ بہٕ چھَسَکھ خۄداے سُنٛد تہٕ رسوٗل سُنٛد سوال دِوان۔ بہٕ چھَسَس دِوان شہداہن ہُنٛد سوال، مےٚ ترٛٲوۍتَن تٔمِس نیٚچوِس، اگر کٲنٛسہِ چھُ بنٛد تھوٚومُت کُنہِ جایہِ یا کینٛہہ، مےٚ ترٛٲوۍتَن تٔمِس نیٚچوِس۔ یہِ کوٗر تہِ مۄیَم، یَپٲرۍ گوٚم عیال سورُے ضایع۔ کِہیٖنۍ چھُم نہٕ۔ کانٛہہ سہارٕ ییٚمِس نیٚچوِس، یہِ چھُ غریٖب، یہِ چھُ واریاہ۔ بہٕ چھَس رۄپیَس 4000 نِوان خانٛدار سٕنٛدۍ۔ بہٕ کیٛاہ کَرَکھ؟ بہٕ چھَس بٮ۪مار اِنسان، مگر دَگ چھَم کرٛینہٕ مازَس، کرٛینہٕ ماز ژٔٹۍ تو۔ بہٕ چھَسَکھ معٲفی ہٮ۪وان، بہٕ چھَسَکھ معٲفی ہٮ۪وان، بہٕ چھَسَکھ معٲفی ہٮ۪وان۔ رۄبُ العالمیٖن کَرٮ۪کھ رُت۔ ییٚتٮ۪ن مےٚ سُہ آسہِ، تَتٮ۪ن أنۍتَن، سوٗزتَنَس، دٔپتَنَس، سۄ نانۍ چھے کَران، سۄ دادی چھے کَران۔ بہٕ چھَسَس دادی پَنٕنۍ، بہٕ لَگَے بَلاے۔ دَپُس، دَپان چھے، تٔمِس چھُ أچھَن گاش گوٚمُت۔ سُہ اَنتَن مےٚ یوٗرۍ۔ نہ چھُم کُنہِ راتھ، نہ چھُم دۄہ۔ ہارٹُک دَوا چھُم، بہٕ کیٛاہ کَرٕ أمِس غریٖب شُرِس؟ سُے چھُ سہارا، تیُتُے اوسُس سہارا۔ سُے چھُ، زَڈ چھِ أمِس آمٕتۍ، کھَس چھِس آمٕتۍ یٔڈ، بہٕ کیٛاہ کَرَکھ؟ یہِ چھَم ییٚکیٛاہ وۄنۍ موسوٗم پانہٕ، بہٕ کیٛاہ کَرَس؟ وۄنۍ کیٛاہ کَرٕ أمِس غریٖب نیٚچوِس؟ بہٕ چھَسَکھ سوال دِوان، بہٕ چھَسَکھ دَپان، ماز رسوٗلۍ تاجدارَس، بٔڑِس خۄداے سٕنٛدِ پاسہٕ، گۄڈٕنٮ۪تھ لا شریٖک سٕنٛدِ پاسہٕ۔ رۄبُ العالمیٖن کَرِ ہا رُت۔ اگر مےٚ تٔمِس تَگہِ یَلہٕ یُن، بنٛد چھُ تھوٚومُت، چاہے کٔمۍ چھُ تھوٚومُت، کیٛاہ چھُکھ کوٚرمُت، یا کوکُن چھُکھ نیوٗمُت، پِکنِک چھُکھ نیوٗمُت، مگر حوالہٕ کٔرۍزیٚکھ، أسۍ چھِکھ وٕنکٮ۪ن سوال دِوان تٔمِس ٹٲٹھِس معشوق سُنٛد۔ مگر اَسہِ پٮ۪ٹھ کٔرِن اِنصاف، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف، أسۍ چھِ پتھر پیٚمٕتۍ، یِمن چھُنہٕ مول تہِ بِچارٮ۪ن، یِم کیٛاہ۔ مزید تفصیلات کے لیے آپ بنے رہیں پرائم پوسٹ کے ساتھ۔ دیجیے اپنے میزبان یاسر یوسف کو اجازت۔ اللہ حافظ و ناصر۔